واریا ٹائم گوٚو مےٚ بۄچھِ بۄچھ چھِ لٔجمٕژ سٮ۪ٹھاہ. آز کیٛاہ کَرو وَہ بہٕ کِتھ کٔنۍ رَٹون اِنسانا کانٛہہ. اِنسان چھُنا گوٚمُت چالاک, اگر بٔستی کُن وَسو کٲنٛسہِ دِمو دَروازَس ٹھُک ٹھُک, سُہ کھُلایہِ نہٕ دَروازٕے. وۄنۍ کَرے بہٕ بیٚیہِ کیٚنٛہہ. مےٚ چھِنا أتی قٲلیَن, قٲلیَن یُس مےٚ پَنُن چھُ, بہٕ اَنَن أتھی پٮ۪ٹھ کانٛہہ نَفر. بہٕ ژھٕنہٕ یہِ جنٛگلَس منٛز پَتھر پَکان, تَپٲرۍ چھِ آسان لُکھ وُکھ پَکان کانٛہہ تُلہِ, تہٕ پَتہٕ وٕچھو پانَے سُہ کِتھ کٔنۍ اَنَن بہٕ تَتھ قٲلیَنَس منٛز کھکرِ یور. پۄکسا تیٚلہِ پانا, تیٚلہِ تھاوو قٲلیَن کُنہِ جایہِ پَتھر. ییٚکیٛاہ ییٚتٮ۪ن تھاوَے بہٕ قٲلیَن پَتھر پَنُن. آ بہتر چھُ ییٚتی تھاوُن. پَگاہ یی یَپٲرۍ ضروٗر کانٛہہ اِنسان, سُہ یُتھُے اَتھ تُلہِ تہٕ سُہ نی اَتھ ضروٗری گَرٕ, تٔمِس بَڑِ لالٕچ. پَکھ سا تیٚلہِ پانا, تھاوا سا ییٚتٮ۪ن قٲلیَن پَتھر, پانہٕ گژھے بہٕ گۄپھِ منٛز, نَفر واتہِ مےٚ توٗرۍ شِکار پَنُن. آ ہَتو گُلا وَتھٕ, ژےٚ چھی نا گژھُن جنٛگَل زیُن اَننہِ؟ وَتھٕ لیٹ آ گٔے, ژٕ کیٛاہ وٕنۍ بِسترسٕے پٮ۪ٹھ بِہِتھ؟ پَتَے مہ ہٮ۪ژ ژٕ ٹٮ۪نشَن, ییٚکیٛاہ بٔے درٛاوُس جنٛگلٕے, تھایہِ ژٕ تَبَر وَبَر وٕچھِتھ, تَتھ ٲسۍ پھَش جان پَہَن دِتھ. ییٚکیٛاہ بہٕ درٛاوُس آز, آز وٕچھ ژٕ بہٕ کۭژاہ لٔکٕر اَنہٕ تورٕ. چلو وَتہٕ کیٛاہ ٹھیٖک چھِ, وَلہٕ بہٕ دِمَے ژےٚ تَبَر, نیر ژٕ تیٚلہِ جنٛگَل کُن. ہے یَتھ زِنِس تہِ چھَنہٕ بَرکَتھا وَرکَتھا نیران کیٚنٛہہ. مےٚ باسان آز اَنَے بہٕ بٔڑۍ بٔڑۍ کُلۍ ژٔٹِتھ, آز تارَے بہٕ فِکرِ, آز نِمَے بہٕ سورُے جنٛگُل ژٔٹِتھ, پَتہٕ ژھٕنو اَکے ساتہٕ کٕنِتھ. ٹٮ۪نشَن وَرٲیی بَنہٕ بہٕ أمیٖر نَفر. پَکھ سا پانا تیٚلہِ, آ آز نَے بہٕ سٲری کُلۍ وُلۍ ژٔٹِتھ. ہُما یہِ کیٛاہ دٔلِلا, یہِ کیٛاہ ییٚتہِ نارا وارا اوس مےٚ زٲلِتھ کیٛاہ تھام. وۄنۍ چھُ نارُک سَہلٕے, مگر یہِ کیٛاہ ییٚتہِ قٲلیَن. آہ آہ مےٚ باسان آز بَنہٕ بہٕ أمیٖر, یہِ چھِ علادیٖن کَتہِ چِراغُن قٲلیَن. اے اَتھ پٮ۪ٹھَے آسہٕ بہٕ وُڑا, اَتھ پٮ۪ٹھ آسہٕ بہٕ وَڑالہِ خراب. مےٚ باسان بہٕ نِمَے یِہوٚے گَرٕ. آہ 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 یا گُلا, ژےٚ چھی قٕسمَت والا ماجہِ ہٕنٛز درٛے, ژٕ وٕچھ ژےٚ کیو میلے. علادیٖن کا چِراغا میلے ژےٚ, علادیٖن کا قٲلیٖن. ہے اَتھ پٮ۪ٹھَے وُڑٕ بہٕ سٲرسٕے دُنیاہَس یِمو پھیٖرِتھ. آز کیٛاہ سا چھُنہٕ مےٚ ہیوٗ خۄش قٕسمَت اِنسان کٕہٕنۍ, توج مےٚ میلیٛا علادیٖن کا قٲلیٖن. ہے وۄنۍ کَتھ چھِ مےٚ ہورٕ یور ویٖزا ژَٹُن, کیٛاہ تھام پاسپوٹ بَناوُن دُنیا پھیرنہٕ باپَتھ, وۄنۍ آسہٕ بہٕ ییٚتھی پٮ۪ٹھ نَژان. ہَتو گُلہٕ ژوٗرا تاوَن زَدا, ژٕ گٔیَکھ جنٛگُل زیُن اَننہِ, ژٕ کیٛاہ اورٕ یہِ پَکناوان کیٛاہ تھام میٹ کھنٛڈ, اَتھ کیٛاہ چھِ مےٚ ییٚتہِ کَرُن؟ ہَتَے کوٚرنَے میٹ کھنٛڈ, یہِ نَے چھِنہٕ میٹ کھنٛڈ کیٚنٛہہ, یہِ چھِ علادیٖن کا قٲلیٖن. یِتھ پٲٹھۍ علادیٖن اوس وٕڑان. ہے ژٕ مَے روز وۄنۍ ٹٮ۪نشَنَس منٛز کِہیٖنۍ, أسے پھیرو وۄنۍ پوٗرٕ ؤرٕلڈٕ ٹیوٗر کَرناوَتھ بہٕ ژٕ. ژٕ ٲسٕکھ مےٚ آسان وَنان ژٕ چھُکھ مےٚ کُن چَکرَسٕے نِوان, ژٕ ژٕ نِمَتھ بہٕ وۄنۍ سوِٹزَرلینٛڈ, دُبَے, ژٕ نِمَتھ بہٕ بَڑٮ۪ن بَڑٮ۪ن جایَن, اَمریٖکا, یوٚت ژےٚ گژھُن چھُے وۄنۍ. اَہنہٕ ڈیلی ووٚنتھَم یی. ہَتو یہِ کیٛاہ یہِ چھِ کیٛاہ تھام قٲلیٖن کھنٛڈ, یہِ کیٛاہ وٕڑِ, ژےٚ چھِ یا دٮ۪ماغ ٹھیٖک؟ یا اَہنہِ مےٚ چھِ دٮ۪ماغ ٹھیٖک, صُبحَسٕے روٗزِ ژٕ رٮ۪ڈی, صُبحَس تھٲے ژےٚ پَلو وَلو پیک کٔرِتھ, صُبحَس گژھو أسۍ گۄڈٕیُک دور اَمریٖکا کَرٕنۍ. نہ چھِ ٹٮ۪نشَنٕے, نہ چھِ پاسپوٹٕے بَناوُن, نہ چھِ ویٖزٕے, نہ چھِ کیٚنٛہہ, تہٕ أسۍ آسو ہَوہَس منٛز وٕڑا ٹٮ۪نشَن وَرٲیی. اَہنہٕ ہَوہَس منٛز وٕڑکھ, ژےٚ چھی گوٚمُت دٮ۪ماغ خراب. چٲری ژےٚ کَتہِ یی میٛٲنۍ کَتھ سَمٕجھ, اَدَے ژھٕنہِ بَلاے وَلَے, بَس شۄنٛگَے وۄنۍ, صُبحَسٕے وٲتۍ زِ سُلے پَہَن, صُبحَس ہاوَے بہٕ ژےٚ یہِ کِتھ کٔنۍ چھُ وُڑا. چلو ٹھیٖک چھِ, اَدٕ کیٛاہ. آز کیٛاہ سا کَرَے بہٕ کٲم, آز شۄنٛگَے بہٕ یَتھ قٲلیٖنسٕے پٮ۪ٹھ. آ آز وٕچھو کٕمہٕ خاب اَتھ پٮ۪ٹھ. ہے پَکھ سا پانا, شۄنٛگ سا قٲلیٖنسٕے پٮ۪ٹھ, ٹٮ۪نشَن وَرٲیی. تو میٛانہِ خۄدایا, بے گَرِ اوسُس قٲلیٖنَس پٮ۪ٹھ شۄنٛگِتھ, بہٕ کَپٲرۍ ووتمُت یور یَتھ گۄپھِ منٛز. تو خۄدایا یہِ کیٛاہ دٔلیٖل. مان ژٕ کرٛوٗلی یاوَل, لورَے ترٛوومُت مےٚ جنٛگلَس منٛز قٲلیٖن. یہِ چھِ میون قٲلیٖن, مےٚ گوٚو واریاہ ٹایم بۄچھو تۄہہِ. مےٚ دوٚپ اِنسانَن اِنسانا تہِ چھَنہٕ لَبا کیٚنٛہہ, بہٕ تھاوو قٲلیٖنٕے پَتھر, یَتھ منٛز پھَسہِ کانٛہہ ضروٗر کانٛہہ چور. اَدٕ ژٕ چور پھَسیٛا, ییٚکیٛاہ ووتُکھ نہ وۄنۍ مےٚ نِش. آز بَناوَے بہٕ ژےٚ کُس کۄفتہٕ بَناوَے بہٕ ژےٚ. آہ آہ کُس مَزٕے, ژےٚ بَناوَے بہٕ ہرِ سۭتۍ تُج تہِ. آہ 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 میٲنۍ بَچہِ تہِ کَرَن ٲش تہٕ بہٕ تہِ کَرٕ ٲش. ہُتے ژےٚ چھَکھ رٲٹَس ٲسمٕژ, ہُتے مےٚ ترٛاو تۄہہِ یَلہٕ, مہربٲنی کٔرِتھ ہُتے مےٚ کیٚنٛہہ کَرَکھ, وٕچھتے راٹسٕے, ہے وٕچھتے مےٚ مَے کھےٚ, ہے راٹسٕے مےٚ گٔے غلطی. رو تاوَن زَدا, ژٕ ترٛاو تھا بہٕ یَلہٕ, ژےٚ بہٕ تان تان کَڑَتھ, ژےٚ بہٕ فِکرِ تارَے, وَل تُلہِ ژٕ کھٮ۪مَتھ بہٕ. ہَتو خۄدایا مےٚ بَچٲیِو کَوَر, رَٹ سا مارنَس, رَٹ سا مارنَس, مےٚ ترٛٲیِو تُہۍ رَٹ سا یَلہٕ.